السلام علیکم۔ وعلیکم السلام ورحمۃ اللہ۔ 28 جُلَے 2019 منٛز گوٚو مولوی مسرت صٲب ییٚمہِ دُنیا۔ تۄہہِ کۭژاہ کٔمی گٔیوٕ تَمہِ پَتہٕ وٕنیُک تام، کَتٮ۪ن کَتٮ۪ن آیہِ؟ زَن درٛاو پننہِ گرٕ منٛز بٲژ۔ اَمہِ آیہِ سوٗنٛچ مےٚ، زَن درٛاو کٲشِر پٲٹھۍ پننے گرُک بٲژ۔ تَمہِ آیہِ سوٗنٛچ مےٚ۔ اچھا۔ آ۔ وۄنۍ چھُ 28مہِ تِہُنٛد پروگرام۔ کَمہِ طریٖقہٕ بَنٲیِو سُہ پروگرام تُہۍ؟ کیٛازِ لاک ڈاوُن چھُ یَپٲرۍ چَلان۔ کیٛاہ کَرو وۄنۍ، کِتھ کٲٹھۍ ہٮ۪کو بَنٲوِتھ؟ أسۍ کَرہو تُہُنٛد گَرٕ گٔژھِتھ یہِ پروگرام۔ آن لاین گوٚو۔ آ، مگر وۄنۍ ہٮ۪کو أسۍ آن لاین کٔرِتھ، بیٚیہِ کِتھ کٲٹھۍ کَرو؟ ہُتھ کٔنۍ یی نہٕ کَرنہٕ سُہ محفِل کینٛہہ، یِتھ کٔنۍ کَران ٲسۍ۔ کِہیٖنۍ یی نہٕ کَرُن تِتھ کٲٹھۍ۔ اللہ تعالیٰ ہَس کُن بہٕ دَس بہٕ دُعا، تٔمِس کٔرِن مغفرت، جنت الفردوسَس منٛز کٔرِنَس جاے، دِیِن تُہٕنٛدٮ۪ن لوٲحقیٖنَن صبر تحمل کٔرِنَکھ عطا خۄداوندِ کریٖم، تہٕ بیٚیہِ کٔرِن تٔمِس خاندارنہِ تہِ خۄدا تعالیٰ سایہِ، بیٚیہِ چھُ تٔمِس سُہ بَچہٕ، تٔمِس تہِ تھٲیِن خۄدا تعالیٰ وارٕ وارٕ۔ صبر دِنکھ خۄداے۔ صبر دِنکھ اللہ تعالیٰ، صبر دِنکھ تہٕ اَمیُک نعم البدل کٔرِنکھ عطا۔ اَمیُک نعم البدل کٔرِنکھ عطا۔ انشاء اللہ رحمان، خۄدایَس نِش چھِ یِہوٚے وۄمید، سُہ نعم البدل کَرُن عطا۔ جلال صٲب، کیٛاہ باسان تۄہہِ؟ مطلب، مسرت صٲبنہِ ییٚمہِ دُنیا نیرُن، سٹیج اوس چلاوان یا باقٕے ییٚتہِ کُنہِ پروگرام اوس آسان، سُہ اوس سۭتۍ سۭتۍ آسان، سُہ اوس پروگرامن بڑٕ محنت کران۔ کۭژاہ کٔمی باسان تۄہہِ؟ کیٛازِ 28 چھُ تِہُنٛدُے دۄہ، 28 جُلَے۔ ونصلي على رسول الكريم وصلى الله على خير خلقه محمد وعلى آله وصحبه أجمعين، أما بعد۔ مسرت صٲبُن ییٚلہِ بہٕ وَنہٕ، ذِکِر کَرٕ، تہٕ تیٚلہِ چھُ یہِ اَتھ لَگہِ تیٚلہِ واریاہ کال وَننَس۔ مسرت صٲب اوس واریاہ رُت، تُہُنٛد سُہ چالہٕ چلن، وۄتھُن بِہُن، تُہٕنٛز سۄ فرما بردٲری، سۄ ٲس قٲبلِ تحسیٖن۔ سۄ چھَنہٕ وَننٕچ کَتھا چھَنہٕ کینٛہہ۔ مسرت صٲبَن کٔر واریاہ کٲم۔ یُس تہِ کانٛہہ سٹیج اوس، ییٚتٮ۪تھ تہِ أسۍ سوزان ٲسۍ، ییٚتہِ تہِ کانٛہہ کَتھ وَنو تٔمِس، مسرت صٲب فلٲنۍ جایہِ چھُ گژھُن، سُہ اوس دَپان، حضرت بہٕ حضرت آس۔ مسرت صٲب فلٲنۍ کٲم چھِ کَران، حضرت بہٕ حضرت آس۔ گوٚو پرٛٮ۪تھ کُنہِ رنٛگَس منٛز اوس رُت، پرٛٮ۪تھ کُنہِ رنٛگَس منٛز واریاہ اَصٕل۔ بہٕ چھُس دُعا کَران، اللہ تعالیٰ پروردگارا گَرِکٮ۪ن رحمت کٔرۍزِن، کربٹ کربٹ کٔرۍزِ جنت نصیٖب۔ آمیٖن۔ بیٚیہِ دِیٖزِ تُہٕنٛدِس عیالَس، تُہٕنٛدِ خاندارنہِ، تُہٕنٛدِس بَچَس ہٲوزِ اَصٕل وَتھ، خاندارنہِ دِنَس وۄنۍ اللہ تعالیٰ صبر، بیٚیہِ کٔرِن تِمَن کٔرِن صبر جمیٖل کٔرِنکھ عطا۔ بَس میون اَمہِ علاوٕ ہیٚکہٕ نہٕ بہٕ کٕہٕنۍ تہِ ؤنِتھ، نہ چھُ یہِ مےٚ تام۔ یہِ چھُ سورُے اللہ تعالیٰ ہَس تام۔ اوس سون تہِ دُعا، اللہ تعالیٰ کٔرِنَس گَرِکٮ۪ن رحمت تہٕ جنتَس منٛز کٔرِنَس جاے، اِنشاء اللہ۔ عبدالرحمان شاہ صٲب، تُہٕنٛدِ طرفہٕ کیٛاہ پیغام مسرت صٲبنٮ۪ن؟ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم، اللہم صل علی سیدنا محمد وعلی آل سیدنا محمد واصحاب سیدنا محمد وبارک وسلم علیہ۔ بہٕ حض ییٚلہِ أمِس حاجی غلام محمد وانی صٲبَس سۭتۍ اور پُلووم ڈسٹرکٹ سوسایٹی کلچرس پٮ۪ٹھ ووتُس، یہِ اوس بایکہِ پٮ۪ٹھ یِوان، تَمہِ ساتہٕ أسۍ ٲسۍ بانہٕ گٔمٕتۍ اِنتظار، أمۍ دوٚپ، اَتہِ چھُ پروگرام۔ تَمہِ ساتہٕ گوٚو مےٚ تٔمِس سۭتۍ تعارُف۔ دٔسۍ پٔسۍ کٔر اَسہِ پانہٕ ؤنۍ، سٮ۪ٹھاہ خۄش وٕچھُم، اَسوُن نفر وٕچھُم۔ ییٚلہِ پَتہٕ ہیوٚر کھٔتۍ تہٕ اَتہِ وٕچھ مےٚ یہِ اِنتظام کَران، تہٕ ییٚمہِ ساتہٕ أمۍ سٹیج روٚٹ، بہٕ اوسُس دَپان، أمِس چھا لَبہٕ وَزان کِنہٕ مسرت صٲب چھُ بولان؟ تَمہِ حِساب وٕچھ مےٚ تُہُنٛد حلقہٕ، سٮ۪ٹھاہ خۄش گوٚوُس بہٕ۔ ییٚلہِ تٔمۍ نعتِ شریٖف واتِ شریٖف پٔرۍ، پَتہٕ کٔرٕس دۄن ژۄن پروگرامَن گوس بہٕ پَتہٕ تور، تہٕ تَتہِ حض وٕچھ مےٚ لگ بگ سُہ آل راوُنٛڈ اَتھ محفِلہِ کَران، یہِ ہسا یہِ گایِڈ۔ تہٕ سٮ۪ٹھاہ رُت اوس، سٮ۪ٹھاہ نیک اوس، بیٚیہِ ہسا تُہُنٛد حلقہٕ، تُہٕنٛدۍ تِم نعتِ شریٖف، نعتیہ کلام۔ تہٕ لاسٹٕچ لَٹہِ حض گوٚو کٲم، موبایلَس پٮ۪ٹھ لوگ تٔمۍ پَنُن کلام، سُہ اوس أمۍ گیومُت یہِ ہسا یہِ ریڈیو کشمیٖرٕکۍ أکۍ فنکارَن، دوٚپُن، "وٕچھ سا، یہِ چھُ وٕنکٮ۪ن میونُے کلام گٮ۪وان۔" تہٕ لوگ تٔمۍ یہِ ہسا یہِ تَتھ پٮ۪ٹھ، یہِ ہسا یہِ اَتھ مایکہِ پٮ۪ٹھ، یوٚتام پروگرام سٹارٹ اوس گژھنٕے، توٚتام اوس سُے وَنان۔ سٮ۪ٹھاہ خۄش وٕچھُم۔ سانہِ طرفہٕ چھِ یِہوٚے نیک دُعا تُہٕنٛدِ خٲطرٕ، اللہ تعالیٰ کٔرِنَس مغفرت، جنت کٔرِنَس کروٹ کروٹ، پروردگار دِیِن تُہٕنٛدِس عیالَس صبرِ جمیٖل۔ تہٕ تٔمِس کٔرِن تورُک عالم جان، اَسہِ کٔرِن اللہ تعالیٰ دۄشوَے عالم جان۔ خۄدا تعالیٰ کٔرِنَس مغفرت۔ آمیٖن ثم آمیٖن۔ خدا حافظ۔ خدا حافظ۔